یعنی کہِ بہٕ وَنہٕ تۄہہِ، ییٚتٮ۪تھ چھِ مےٚ اَکھ کَتھ ضروٗری وَنٕنۍ کہِ شمس صٲب چھِ ٲسمٕتۍ رحمتہ اللہ علیہ، یِمو چھُنہٕ الف تہِ پوٚرمُت کِہیٖنۍ کُنہِ جایہِ ژاٹہٕ حالَس منٛز۔ مگر ییٚمہِ ساتہٕ مُطالعہ چھِ کَران، مُشاہدٕ چھِ کَران تَمہِ پاکِٹُک، تَمہِ نُسخُک، تَتھ منٛز چھِ تِم اذکارات، تِم مقامات ٲسمٕتۍ یِم اپناوان، یِم زَن قرٲنی آیت چھِ۔ تہٕ حافظ کلام اللہ چھُ قرآن کھُلاوُن ضروٗری، بہٕ وٕچھِ آیت۔ شریعت محمدی سۭتۍ لبریز چھُ۔ یہِ گژھِ آسُن سارنٕے پتہ، شریعت محمدی سۭتۍ، کیازِ شمس صٲب چھُ فرماوان رحمتہ اللہ علیہ، بلا امتیاز، پَرُ سبق لبکھ نفع، شٲعر سپدکھ اہلِ صفا، ادٕ دپنے أسۍ گاشرے، تَمہِ گٔژھِتھ چھُ تُہُنٛدُے گرے۔ گویا کہِ اکھ اِنسان چھُ توٚتام علمہٕ وول تہِ، توٚتام مثلِ نابینا، یوٚتام نہٕ سُہ کوٗشِش کرِ ییٚمہِ روحٲنی علمہٕ حٲصِل کرنٕچ۔ واریاہ چھِ تِم تہِ اللہ تعالیٰ ہن نیک بخت کٔرمٕتۍ، یِمن زن وٕنکیٚنس تہِ چھِ تڑپ کہِ أسۍ کرو یہِ حٲصِل، شمس صٲبن کیٛاہ چھُ ووٚنمُت، أسۍ کرو۔ کیٛازِ یہِ ما چھِ، وٕچھ حظ، یہِ گژھِ نہٕ آسُن یُتُے یوت کینٛہہ، گٮ۪ونا بوٗز، گٮ۪وُن چھُ چلان، فرض دٲیِم کرتن سرے، تَمہِ گٔژھِتھ چھُ تُہُنٛدُے گرے، یُن تہٕ گژھُن مو معاشرے، تَمہِ گٔژھِتھ چھُ تُہُنٛدُے گرے، یہِ چھُ گٮ۪وُن چلان۔ عام اِنسان سٲری چھِ بوزان، مگر یہِ گوٚژھ آسٕنۍ پتہ، یہِ فرض دٲیِم کیٛاہ گوٚو۔ گوٚو، یہِ گژھِ تیٚلہِ حٲصِل، ییٚلہِ یہِ پیٖرس نِش اَمیُک ذِکِر کرِ، کوٗشِش کرِ۔ یہِ سپدیو تَتہِ مُلاقات، تَتہِ روٗدۍ شمس صٲب 12 ؤرِین، کم بیش 12 ؤرِین لگ بگ۔ تہٕ تِموٕے کوٚر ناو أمِس شمس فقیٖر، یِمن اوس اصلی ناو محمد صدیق، شیخ محمد صدیق۔ تہٕ تِمو کوٚرُکھ ناو شمس فقیٖر رحمتہ اللہ علیہ۔ تہٕ تَتہِ نیٖرِتھ، بس تَتی پٮ۪ٹھ گوٚو شروٗع یِہِنٛدِ یِم کلامُک شروٗعات گوٚو تَتہِ۔ بَر چھِ ؤتھیے، نیرِ لٔتیے، رُخ کران، دوٗرِ چھِ ہران، نوٗرن پھٔتیے، نیرِ لٔتیے، رُخ کران۔ شمس فقیٖرن پروانہٕ دِتیے، سرکار آس فرمان، مال جان پان ترٛووُن ییٚتیے، نیرِ لٔتیے، رُخ کران۔ شمس فقیٖرو کینٛہہ نہٕ ژٕے، کینٛہہ نَے لَوَکھ کھنٛڈہار ژٕے، کینٛہہ نَے لَوَکھ تہِ تہِ چھا کمٕے، ییٚتہِ سُے چھُمَے، تَتہِ سُے چھُمَے۔ پیٖرن مےٚ سیٖرِ حق بو نمَے، ییٚتہِ سُے چھُمَے، تَتہِ سُے چھُمَے۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم۔ تُہۍ سارنٕے دوستن بزمِ تبارک منٛز، تُہۍ سارنٕے دوستن وژھِ وٲنجہِ استقبال بٹ سالِن طرفہٕ مایہِ بٔر سلام، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ ناظرین، تۄہہِ چھو پتہ، وادی کٔشیٖرِ منٛز یِم تہِ بُزرگ چھِ، صوفی گُنمات چھِ، تِہنٛز حالاتِ زندگی، وۄتھُن بِہُن، تِہنٛز کرامات، تِہنٛز نصیحت تۄہہِ تام واتناونٕچ یتھ پروگرامس منٛز تلقین روزان چھُ۔ تہٕ ناظرین محترم، آز چھِ أسۍ بالکل موجود باغِ شمس، کلشی پورہ، ضلع بڈگٲمِس اندر، یُس زن مین ٹاؤن بڈگٲمۍ پٮ۪ٹھٕ تقریباً 13 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ واقع چھُ۔ تہٕ ییٚتہِ زن اکھ مایا ناز فقیٖر ملت جناب حضرت شمس فقیٖر رحمۃ اللہ علیہ سٕنٛز زیارت شریف موجود چھِ۔ شمس فقیٖر رحمۃ اللہ علیہ سٕنٛدۍ وادی کٔشیٖرِ اندر تِم قلندر، یِمو زن رنگہٕ رنگہٕ سۄ شٲعری ہٕنٛز سلسلٕچ کتھ کرو أسۍ یا سۄ بُزرگی ہٕنٛز کتھ کرو أسۍ، تحقیٖقٕچ کتھ کرو أسۍ، رنگہٕ رنگہٕ تِہُنٛد تلقیٖن روٗدمُت چھُ۔ تہٕ آز تہِ مجلسن منٛز، چاہے سۄ محفلِ سماع چھا یا چاہے سۄ أزکٮ۪ن جوانن ہٕنٛز کانٛہہ نوٗرٕ بٔرٕژ مجلس آسہِ، تتہِ چھِ فقیٖر ملت جناب حضرت شمس فقیٖر رحمۃ اللہ علیہ سٕنٛز کتھ، شمس فقیٖر رحمۃ اللہ علیہ سُنٛد کانٛہہ نتہٕ کانٛہہ اشعار برونٛٹھ کُن یِوان چھُ۔ تہٕ اسہِ سۭتۍ چھِ وٕنکیٚس ییٚمہِ گامٕکۍ کینٛہہ ذِمہٕ دار نفر موجود، کینٛہہ شخصیت موجود، تہٕ یِمن سۭتۍ کرو أسۍ کینٛہہ زاننٕچ کوٗشش شمس فقیٖر رحمۃ اللہ علیہ سٕنٛز کینٛہہ حالاتِ زندگی، یِم کِتھ کٔنۍ لٔگۍ اتھ صوٗفیانہ ماحولس کُن، صوٗفیانہ مزاجس کُن، تہٕ یِمو کِتھ کٔنۍ لٲج یہِ شٲعری ہُنٛد، کِتھ کٔنۍ لٔگۍ اتھ شٲعری سلسلس کُن۔ ورحمۃ اللہ وبرکاتہ۔ جناب، تُہُنٛد چھِ أسۍ خوش آمدید کران بزمِ تواریٖخ پروگرامس اندر۔ تۄہہِ نِش یژھو زانُن شمس فقیٖر رحمۃ اللہ علیہ سٕنٛز تھوڑا بہت حالاتِ زندگی ابتدا پٮ۪ٹھ۔ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی رسول محمد وعلی آلہ وصحبہ الطیبین اجمعین۔ مےٚ چھُ ناو پیٖر معراج الدین ابن پیٖر غلام محی الدین ابن فاطمہ بن شمس فقیٖر رحمۃ اللہ علیہ۔ تہٕ اَسہِ نِش چھُ الحمدللہ بوساطتِ جناب پیٖر غلام محی الدین پنُن بابہٕ صٲب پوٗرٕ شمس صٲبُن سوانح عمری یُس زَنہٕ صحیح چھُ تہٕ معتبر چھُ۔ تہٕ سُہ چھُ یِتھ پٲٹھۍ زِ شمس صٲب رحمۃ اللہ علیہ سپٕدۍ تولُد چِکرال محل حبہٕ کدل 1843 عیٖسویَس منٛز۔ تہٕ اَتہِ پٮ۪ٹھ روٗد، چوٗنٛکہِ یِم ٲسۍ، یہِ حظ یہِ غریٖب گرانٕکۍ تہٕ پسماندٕ گرانٕکۍ، تہٕ تَمہِ پتہٕ ٲسۍ یِم ژاٹہٕ حال گژھان۔ تَتہِ ٲسۍ یِم سوزنہِ کٲم، برونٛٹھ ٲسۍ وَنان تَتھ سوزنہِ، سُہ ٹۄپہٕ گر کٲم، سۄے ٲسۍ کران تَتہِ۔ تَتھ ژاٹہٕ حالَس منٛز ٲسۍ اتفاقیہ طور جناب نیامت صٲب رحمۃ اللہ علیہ تہِ تشریٖف فرما آسان۔ تہٕ چوٗنٛکہِ یِمن بُزرگن چھِ آسان پَیی، یِمن چھُ علمِ باطن آسان اللہ تعالیٰ ہن عطا کوٚرمُت۔ تہٕ یِمو وُچھ شمس صٲبَس منٛز کینٛہہ صلٲحیت اور تَمہِ پَتہٕ کٔرٕکھ تربیت تٔمِس۔ چوٗنٛکہِ شمس صٲب ٲسۍ واریاہ لۄکٕٹۍ، یِم ٲسۍ اَمہِ وقتہٕ 10-12 وٕہٕرۍ تہٕ یہِ اوس عمر رسیدی منٛز، بُزرگی منٛز، نعمت صٲب رحمتہ اللہ علیہ۔ تہٕ دوٚپنَس ہے، پَتہٕ کٔرٕنَس تربیت تہٕ دوٚپنَس ہے، مےٚ اگر، چوٗنٛکہِ بہٕ چھُس وٕنکیٚنَس بُزرگی منٛزٕے، عمر رسید چھُس، تہٕ مےٚ پَتہٕ کٔرۍزیو تُہۍ شاہ رسول صٲب ہاکسر رحمتہ اللہ علیہ، تٔمۍ سٕے نِش گٔژھۍزیو تُہۍ۔ تہٕ چوٗنٛکہِ یِمو کٔر واریاہَس کالَس یِہٕنٛز تربیت حٲصِل تہٕ تَمہِ پَتہٕ گٔے رحمتِ حق نعمت صٲب رحمتہ اللہ علیہ، تہٕ یِمَن پیوٚو واریاہَن بُزرگَن سۭتۍ مُلاقات کَرُن اَتھ سِلسِلَس منٛز۔ تہٕ ٲخٕر کار وٲتۍ یِم ژھانٛڈان ژھانٛڈان شالمور۔ شالمورِ ٲسۍ بَسان تِم، میٖر سُلطان صٲب، یہِ حظ یہِ شاہ رسول صٲب ہاکسر رحمتہ اللہ، تِم ٲسۍ تٔتھۍ بَسان۔ یِم وٲتۍ شالمور تہٕ مگر تِمو ووٚنُکھ، دوٚپُکھ، نہ حظ، تِم چھِنہٕ آز ییٚتہِ کینٛہہ، تِمو چھِ ہِجرت کٔرمٕژ۔ تَتھ اوس وجہ کینٛہہ، بہرحال سُہ چھُنہٕ تیوٗت چھُنہٕ وٕنکیٚنَس ٹایم کینٛہہ۔ تہٕ تِمو ٲس ہِجرت کٔرمٕژ مُلتان، ٲسۍ تِم تشریٖف فرما گٔمٕتۍ۔ تہٕ یِم وٲتۍ برابر مُلتان شمس صٲب، چوٗنٛکہِ تَمہِ ساتہٕ اوس نہٕ سِلسِلہٕ یِتھ کٔنۍ گاڑٮ۪ن واڑٮ۪ن ہُنٛد کینٛہہ، تہٕ پیدل سفر پیوٚو یِمَن کَرُن تہٕ وٲتۍ مُلتان۔ مُلتان کوٚر یِمو معلوٗم تہٕ وٲتۍ تِم شاہ رسول صٲبَس نِش رحمتہ اللہ علیہ۔ تِمو فرمووُس تَتہِ، دوٚپہَس، ہے، نعمت صٲبَن چھُ اَسہِ تہِ ووٚنمُت، فرمومُت، أمِس کٔرۍزِ مےٚ پَتہٕ تربیت۔ شمس صٲبَس رحمتہ اللہ علیہ۔ چوٗنٛکہِ تَتہِ تہِ روٗدۍ 6 ؤرِیَن، لگ بگ کم و بیش 6 ؤرِیَن، جناب شمس فقیٖر صٲب رحمتہ اللہ علیہ۔ تہٕ شاہ رسول صٲب چھُ اوسمُت سٮ۪ٹھاہ تھدِ پانُک، تھدِ شانُک بُزرگ، تھدِ پایُک بُزرگ۔ تہٕ مگر 6 وٕہٕرۍ ووٚننَس، دوٚپنَس، ہے، شمس صٲب، یہِ کینٛژھا مےٚ نِش اوس، تہِ واتنو مےٚ تۄہہِ نِش۔ تہٕ مگر ییٚتہِ یور چھُ تۄہہِ یہِ ضروٗرت چھُ، سُہ چھُنہٕ مےٚ نِش کینٛہہ، تُہۍ گٔژھِو اَمہِ خٲطرٕ امرتسر۔ مٲنِو تُہۍ امرتسر، آ، امرتسر، پنجاب۔ تہٕ یِم تَتہِ اوس میٖر سُلطان صٲب مجددی رحمتہ اللہ علیہ، یِم زَن، یہِ حظ یہِ فرماونَس منٛز چھُ آمُت کہِ تِم ہسا ٲسۍ، کیٛاہ چھِ اَسہِ پیٖر صٲب رحمتہ اللہ علیہ فرماوان پَنٕنۍ باب صٲب، تِم چھِ ساداتو منٛز ٲسمٕتۍ۔ تِمَن سۭتۍ سَپدیو تَتہِ مُلاقات، تَتہِ روٗدۍ شمس صٲب 12 ؤرِیَن، کم و بیش 12 ؤرِیَن لگ بگ۔ تہٕ تِموٕے کوٚر ناو أمِس شمس فقیٖر، یِمَن اوس اَصلی ناو محمد صدیق، شیخ محمد صدیق۔ تہٕ تِمو کوٚرُکھ ناو شمس فقیٖر رحمتہ اللہ علیہ۔ تہٕ تَتہِ نیٖرِتھ، بس تَتی پٮ۪ٹھ گوٚو شروٗع یِہِنٛدِ یِم کلامُک شروٗعات گوٚو تَتی پٮ۪ٹھ۔ تہٕ تَتہِ پٮ۪ٹھ وٲتۍ یِم سرنل اسلام آباد، تَتہِ سَپُد یِہُنٛد نِکاح۔ تٔمِس تہِ اوس باطنی حِسابَس منٛز آمُت ہاونہٕ تہٕ بہرحال سَپُد یِہُنٛد نِکاح تَتہِ تہٕ تَتہِ پٮ۪ٹھ وٲتۍ یِم پَنُن آبٲیی وطن واپس۔ تہٕ چِکرال مال حبہٕ کدل۔ تَتہِ تہِ روٗدۍ کینٛژَس ٹایمَس تہٕ تَتہِ پٮ۪ٹھ ہیٚکۍ واپَس یِم، کیٛازِ ہُنٛدِ تربیت مُطابِق، یُس زَن ٲخری پیٖر اوس شمس صٲبَس، میٖر سُلطان صٲب مجددی رحمتہ اللہ علیہ، تِمو فرمووُکھ، تۄہہِ چھُو ییٚتہِ 6 رٮ۪تَن روزُن غار نِشیٖن، قاضی باغ بڈگام۔ تَتہِ روٗدۍ یِم قاضی باغ بڈگام 6 رٮ۪تَن کم و بیش، یہِ حظ یہِ غار نِشیٖن۔ تہٕ تَتہِ روٗد پھیرُن تھورُن یَتھ علاقَس سٲرسٕے۔ تہٕ سُہ چھُ ییٚتھۍ منٛز یِوان، قاضی باغ بڈگامسٕے منٛز یِوان۔ تَتہِ روٗدۍ ییٚتہِ پھیرُن تھورُن اورٕ یورٕ تہٕ فاینل آیہِ یِمن پسنٛد یِہوٚے جاے ہِن، یِم ییٚتٮ۪تھ وٕنکیٚنَس تشریٖف فرما چھِ۔ چوٗنٛکہِ یہِ اوس نہٕ یُتھ وقت، یِمن ٲس تنہٲیی ٲس زیادٕ پسنٛد یِمن۔ تہٕ شمس صٲب چھُ یُس زَن ٲخری سلسلہٕ چھُ اکتفا کوٚرمُت شمس صٲبن، سُہ گوٚو قادری سلسلس پٮ۪ٹھ کوٚرمُت اکتفا۔ تہٕ تٔتھۍ پٮ۪ٹھ کوٚر تِمو اکتفا، یُس زَن شریعت محمدی سۭتۍ لبریز چھُ۔ یہِ گژھِ آسُن سارنٕے پتہ، شریعت محمدی سۭتۍ، کیٛازِ شمس صٲب چھُ فرماوان رحمتہ اللہ علیہ، بلا امتیاز، پَرُ سبق لبکھ نفع، شٲعر سپدکھ اہلِ صفا، ادٕ دپنے أسۍ کٲشرے، تَمہِ گٔژھِس تُہُنٛدُے گرے۔ گویا کہِ اکھ اِنسان چھُ توٚتام علمہٕ وول تہِ، توٚتام مثلِ نابینا، یوٚتام نہٕ سُہ کوٗشِش کرِ ییٚمہِ روحٲنی علمہٕ حٲصِل کرنٕچ۔ تی چھُ فرماوان شمس صٲب رحمتہ اللہ، یہِ نہٕ أکسٕے کینٛہہ، بلا امتیاز سارنٕے ہٕنٛدِ خٲطرٕ۔ لہذا کٔرِتھ چھِ کوٗشِش اِنسانَس کَرٕنۍ کہِ اَتھ چھُ لبیک کَرُن، اَتھ پٮ۪ٹھ چھُ عمل پیرا سَپدُن، أسۍ تہِ کَرِ اللہ تعالیٰ کامیاب۔ تۄہہِ نِش یژھو زانُن کہِ ییٚمہِ ساتہٕ زَن شمس فقیٖر رحمتہ اللہ علیہ یِمو زَن پردٕ فرموو ییٚمہِ فٲنی دُنیاہَس اَندَر، تَمہِ ساتہٕ کیٛاہ صدی ٲس؟ تَمہِ ساتہٕ اوس 1901 عیٖسوی، ییٚمہِ ساتہٕ یِمو آز دُنیا تشریٖف فرموو، تہٕ تَمہِ ساتہٕ اوس 1901۔ چوٗنٛکہِ سٲنۍ بابہٕ صٲب پیٖر محی الدیٖن صٲب، یِہُنٛد کورِ ہِنٛدۍ فرزند، تِم چھِ ٲسمٕتۍ واریاہ لۄکٕٹۍ سن عمرِ منٛزٕے ٲسمٕتۍ تِم، تہٕ تِم چھِ ٲسمٕتۍ لگ بگ 6 وُہٕرۍ 7 وُہٕرۍ اَمہِ ساتہٕ۔ تہٕ اَتہِ یُس وۄنۍ کیٛازِ یِم ہٮ۪کَن تَمہِ ساتہٕ أمِس تربیت کٔرِتھ کینٛہہ۔ یِمو اوس خاص طٲلب اکھ پَنُن غلام رسول ٹھوکر، یُس زَن ییٚتہِ نزبل بڈگام چھُ روزان۔ تہٕ تِمنٕے کوٚرُکھ حوالہٕ یہِ پَنُن امانت۔ دوٚپُس، یہِ واتنٲیِو، یُتھ یہِ سنہٕ عمری واتہِ سون فرزند پیٖر محی الدیٖن صٲب رحمتہ اللہ علیہ، أمِس کٔرۍزیو حوالہٕ یہِ۔ پیٖر محی الدیٖن صٲب ٲسۍ اعتکاف کِس صوٗرتس منٛز ییٚتہِ دۄدٕ پتھرِ، وٕنکیٚنَس یُس دۄدٕ پتھرِ چھِ ماننہٕ یِوان، دۄدٕ پتھرِ ٲسۍ تِم اعتکافس منٛز۔ تہٕ تَتہِ سپدیو یِمن اطلاع، تُہۍ گٔژھِو حظ فی الفور نزبل بڈگام، تَتہِ کٔرِو بٕڈِ بب سُنٛد امانت حٲصِل۔ مگر دورانِ سفر کٔرۍزیو نہٕ کٲنٛسہِ سۭتۍ کَتھ، کٲنٛسہِ سۭتۍ کلام۔ سۄ ٲس جلدی۔ تہٕ بہرحال پیٖر صٲبو فرموو، أسۍ درٛاے اَتہِ گُرِس کھٔتۍ تہٕ وٲتۍ نزبل۔ وَتہِ سَمکھے واریاہ، تِمن اوس نہٕ اِجازت کَتھ کَرنَس کینٛہہ۔ تہٕ وٲتۍ نزبل بڈگام تہٕ اَتہِ یُتھُے اور ژاے، یِمو کوٚر السلام علیکم، ہُہ کوٚرُکھ وعلیکم السلام۔ تُہۍ کَم؟ دوٚپُس، أسۍ ٲسۍ محی الدیٖن صٲب۔ دوٚپُس، مےٚ حض اوس تُہُنٛدُے تلاش تہٕ یہِ کٔرۍتو قبوٗل بٕڈِ بب سُنٛد امانت۔ یِمو کٔر پاکِٹ کِس صوٗرتَس منٛز سۄ کِتابہِ ہِنٛد اَکھ، سۄ کٔرٕکھ حوالہٕ۔ پیٖر صٲبو فرموو، یُتھُے سۄ اَسہِ رٔٹ، تہٕ گوٚو رحمتِ حق۔ یِہوٚے اوس وجہ، جلدی ہُنٛد اوس یِہوٚے وجہ۔ یِتھ پٲٹھۍ سپدیو، باطنی گوٚو ٲسۍتھٕے تہٕ ظٲہری صوٗرتَس منٛز تہِ منتقل، یُس زَن شمس صٲبُن نُسخہٕ اوس، کیٖمیٲیی نُسخہٕ، یُس زَن لبریز چھُ اذکاراتو سۭتۍ، مقاماتو سۭتۍ۔ یعنی کہِ بہٕ وَنہٕ تۄہہِ، ییٚتٮ۪تھ چھِ مےٚ اَکھ کَتھ ضروٗری وَنٕنۍ کہِ شمس صٲب چھِ ٲسۍمٕتۍ رحمتہ اللہ علیہ، یِمو چھُنہٕ الف تہِ پوٚرمُت کِہیٖنۍ کُنہِ جایہِ ژاٹہٕ حالَس منٛز۔ مگر ییٚمہِ ساتہٕ مُطالعہ چھِ کَران، مُشاہدٕ چھِ کَران تَمہِ پاکِٹُک، تَمہِ نُسخُک، تَتھ منٛز چھِ تِم اذکارات، تِم مقامات ٲسۍمٕتۍ تِم اپناوان، یِم زَن قرٲنی آیت چھِ، تہٕ حافظ کلام اللہ چھُ قرآن کھُلاوُن ضروٗری، بہٕ وٕچھِ آیت کَتٮ۪تھ چھُ۔ چوٗنٛکہِ شمس صٲب ٲسۍ اَن پَڑھ پانہٕ، اس لیے چھُ شمس صٲبَس الحمدللہ، یِمو چھُ برابر قادری سلسلہٕ یُس چھُ، تَتھ چھُ پَش دیُتمُت یِمو برابر، پَش بغٲر ترٛووُکھ نہٕ کینٛہہ۔ چوٗنٛکہِ اگر أسۍ کَتھ کَرو شمس فقیٖر رحمتہ اللہ علیہ سٕنٛز، یِہِنٛدِس دربارَس منٛز سٮ۪ٹھاہ وۄتھُن بِہُن تہِ اوس آسان زائرینَن ہُنٛد، عقیٖدت مندان تہِ یِوان ٲسۍ، یِمو زَن کٲنٛسہِ کَم زیادٕ تہٕ حٲصِل اِنشاء اللہ سارنٕے سَپدیومُت چھُ۔ اگر أسۍ أزکِس دورَس منٛز تہِ کَتھ کَرو، آز تہِ چھےٚ سۄ شمس صٲبُن یُس تہِ نصیحت ٲس، کیٛاہ یِم پنٛنٮ۪ن یارَن دوستَن ٲسۍ فرماوان، آز تہِ چھا تِم تَتھ وَتہِ پٮ۪ٹھ پَکنٕچ کوٗشِش کَران؟ الحمدللہ، واریاہ چھِ تِم تہِ اللہ تعالیٰ ہَن نیک بخت کٔرمٕتۍ، یِمَن زَن وٕنکیٚنَس تہِ چھِ تڑپ کہِ أسۍ کَرو یہِ حٲصِل، شمس صٲبَن کیٛاہ چھُ ووٚنمُت، أسۍ کَرو۔ کیٛازِ یہِ ما چھِ، وٕچھ حض، یہِ گژھِ نہٕ آسُن یُتُے یوت کینٛہہ، گٮ۪ونا بوٗز، گٮ۪وُن چھُ چَلان، فرض دٲیِم کرتن سرے، تَمہِ گٔژھِتھ چھُ تُہُنٛدُے گرے، یُن تہٕ گژھُن مو معاشرے، تَمہِ گٔژھِتھ چھُ تُہُنٛدُے گرے، یہِ چھُ گٮ۪وُن چَلان۔ عام اِنسان سٲری چھِ بوزان، مگر یہِ گوٚژھ آسٕنۍ پَتہ، یہِ فرض دٲیِم کیٛاہ گوٚو۔ گوٚو، یہِ گژھِ تیٚلہِ حٲصِل، ییٚلہِ یہِ پیٖرَس نِش اَمیُک ذِکِر کَرِ، کوٗشِش کَرِ یہِ ہیٚچھنٕچ، تیٚلہِ گژھِ یہِ معلوٗم۔ تہٕ مگر چوٗنٛکہِ وٕنکیٚنَس تہِ چھِ واریاہ تِم، یِم زَن اَتھ سۭتۍ وابستہٕ چھِ، تِم چھِ کوٗشِش کَران ہیٚچھنٕچ۔ الحمدللہ، وٕنکیٚنَس چھُ سِلسِلہٕ پَکان۔ بِلکُل، اگر کَتھ کَرو أسۍ شمس فقیٖر رحمتہ اللہ علیہ سٕنٛز شٲعری منٛز کیٛاہ فرق چھِ باسان باقیَن شٲعرَن منٛز، چوٗنٛکہِ باقی تہِ چھِ یِمَن زَن رنٛگہٕ رنٛگہٕ کٔشیٖرِ منٛز مشہوٗریت میلیمٕژ چھِ، ییٚتہِ کہِ زَن شمس فقیٖر رحمتہ اللہ علیہ سٕنٛز کَتھ چھِ یِوان شٲعری ہٕنٛز، تَتہِ چھُ اَکھ الگ سُہ ماحول تَتھ مجلِس منٛز بَنان کہِ اِنسان چھُنہٕ ہٮ۪کان انداز کٔرِتھ کِہیٖنۍ۔ کیٛاہ چھُ تۄہہِ باسان تُہٕنٛدِ تحقیٖق مُطابِق؟ یہِ ہٮ۪کو نہٕ ؤنِتھ، کیٛازِ سٲری چھِ، یِم زَن بُزرگ چھِ، اللہ تعالیٰ ہَن چھِ سٲری نیک بَنٲومٕتۍ۔ بِلکُل۔ یِمو زَن یہِ، کیٛازِ پیٖر صٲب ٲسۍ سٲنۍ قبلہٕ گاہ صٲب فرماوان رحمتہ اللہ علیہ، تِم ٲسۍ فرماوان کہِ یہِ ہسا چھُ پننہِ پننہِ واتنارِ مُطابق ہر کانٛہہ کَتھ وَنان۔ بِلکُل۔ یُس یوٚتَتھ ووت، سُہ وَنہِ سۄے خبر۔ بِلکُل۔ شمس صٲب یوٚتَتھ ووت، تٔمۍ ؤنۍ سۄے خبر، تہٕ واریاہ چھِ وٲتمٕتۍ تہِ، واریاہ ہیٚکۍ نہٕ وٲتِتھ کینٛہہ۔ تہٕ مگر شمس صٲبَن چھِ واریاہ تھدِ پیمانٕچ خبر ؤنمٕژ، تہٕ بیٚیہِ چھُ شریعتَس تہِ پوچھر دیُتمُت شمس صٲبَن، کیٛازِ شمس صٲب ٲسۍ عیال وٲلۍ تہِ، تِم ٲسۍ عیال تہِ پالان، شریعتَس پٮ۪ٹھ تہِ پَکان، نٮ۪ماز تہِ پَران، تہٕ یَپٲرۍ ٲسۍ یہِ تہِ پَکناوان۔ کانٛہہ معجزٲتی طور کَتھ کَرو، کانٛہہ کرامات کٔرِو تُہۍ تھوڑا بیان سانٮ۪ن۔ بہٕ کَرٕ مۄختصر وٕنکیٚنَس، وَنہٕ بہٕ مۄختصر تۄہہِ۔ أمِس چھُ، شمس صٲبَس چھُ رحمتہ اللہ علیہ اوسمُت وہاب صٲبِ کھار رحمتہ اللہ علیہ، تِمَن سۭتۍ دوستانہٕ۔ بِلکُل۔ اَکہِ دۄہَن سوٗز وہاب صٲبَن وونُن پنٛنِس طٲلبَس اَتھِ۔ دوٚپُس، ہے، یہِ گژھِ شمس صٲبَس، شمس صٲبَس ہے ووٗنِتھ ژادر ووٗنِتھ۔ بِلکُل۔ ٲسۍ نہٕ پَتہٕ، برونٛٹھ ٲسۍ وونان ژادرٕ، وووُر ٲسۍ، تِمَن ٲسۍ وووُرۍ وَنان۔ تہٕ یُتھُے شمس صٲبَس نِش وٲتۍ تہٕ شمس صٲبَن دوٚپُس، ہے، بہٕ کیٛاہ وووُر چھُس، بہٕ دِمَس ژادر ووٗنِتھ۔ بہرحال، أمۍ روٚٹ وُنٛڈ اَکھ تہٕ کوٚرنَس پیٖس تٔتھۍ منٛز، پیٖس پیٖس۔ بوٚرُن بۄہرِ منٛز، دوٚپُس، "نیر نِس"، دوٚپُس، "یہِ بَناونٕے ژادر۔" ہُمِس گوٚو نا وہمہٕ۔ بِلکُل۔ کیٛازِ یُس زَن وہاب صٲب چھُنہٕ تیز تہِ۔ ہُمِس گوٚو وہمہٕ، ہے، سُہ مارِ مےٚ، وۄنۍ کیٛاہ بَنہِ؟ بِلکُل۔ وَتہِ ووت سُہ تہٕ دوٚپُن، ہے، بہٕ وٕچھا توتہِ، کوٚرنَس گوٚد أکِس جایہِ۔ دِژٕس نظر، اَتھ وٕچھِن ژادر، ژادر بَنیمٕژ۔ بِلکُل۔ أمۍ تھوٚو بیٚیہِ تھوٚپ اَتھ تہٕ واتنووُن تور۔ تہٕ بہرحال، یُتھُے ووٚن، تَتہِ کھُلٲوٕن تہٕ تَتہِ وٕچھُن أکِس جایہِ گوٚد، دوٚپُس، ہے، ژےٚ کیٛاہ گوٚے؟ یَتھ کیٛاہ چھُ کوٚرمُت؟ دوٚپمَس، ہے، یِتھ پٲٹھۍ حض پیوٚم۔ دوٚپُس، سُے چھُ وجہ چھُ یَتھ یہِ گوٚد روٗدمُت منٛزٕ پَہَن۔ بِلکُل۔ یہِ چھُ مۄختصر، حاصل کیٛاہ واریاہ یہِ چھِ کرامت شمس صٲبٕنۍ رحمتہ اللہ علیہ۔ تہٕ بہرحال، یہِ ؤنِو، کوٗشِش چھِ کَرٕنۍ، بہرحال وَنہٕ بہٕ یِتھ پٲٹھۍ کہِ کوٗشِش چھِ کَرٕنۍ اِنسانَس، یہِ شمس صٲبُن فرماوُن چھُ، بے شک۔ اَتھ پٮ۪ٹھ پَکُن، اَتھ پٮ۪ٹھ یُن، یہِ حٲصِل کَرنٕچ کوٗشِش۔ بِلکُل جناب، أسۍ چھِ مُختٔلِف، ییٚلہِ زَن وٕچھان چھِ أسۍ، تِم اشعار تہِ چھِ درٕج کِتابَن اَندَر تہِ شمس فقیٖر رحمتہ اللہ علیہ سُنٛد۔ اگر أسۍ تُہٕنٛز کَتھ کَرو، کیٛاہ سُہ کانٛہہ اشعار کٔرِو تُہۍ بیان، ییٚمہِ سۭتۍ تُہۍ دِلَس اَکھ الگ زیٖنت بخشان چھُ؟ شمس صٲبَس چھُ واریاہ کلام، اَتھ کیٛاہ کَرو بیان، یہِ چھُ سمندر، یہِ چھُ سمندر۔ بہرحال، مےٚ ووٚن گۄڈٕنیتھٕے تۄہہِ، یُس زَن تصوفُک گۄڈٕنیُک شعر چھُ شمس صٲبَن فرمومُت، گۄڈٕنیُک کلام، سُہ گوٚو یِہوٚے فرضِ دٲیِم۔ فرضِ دٲیِم کرتن سرے، تمہِ گٔژھِتھ تُہُنٛدُے گرے، یُن تہٕ گژھُن مہ محشرے، تمہِ گٔژھِتھ تُہُنٛدُے۔ أتی چھِ فرماوان، یہِ تہِ ووٚن مےٚ گۄڈَے، کوٚر مےٚ عرض، پرُس سبق لبکھ نفع، شیٖر سپدکھ اہلِ صفا، ادٕ دپنے أچھ گاشرے، تمہِ گٔژھِتھ تُہُنٛدُے گرے۔ ییٚلہِ وٕچھو، اتھ منٛز چھُ سٮ۪ٹھاہ وزن، یہِ چھُ سارنٕے ہٕنٛدِ خٲطرٕ باعثِ ہدایت، ییٚلہِ اتھ پٮ۪ٹھ لبیک کرن۔ بِلکُل۔ لہذا کٔرۍ ژےٚ کوٗشِش کرٕنۍ، تۄہہِ تہِ، مےٚ تہِ، باقین تہِ، تہٕ اگر نہٕ پتہ آسہِ، ہیٚچھنٕچ چھےٚ کوٗشِش کرٕنۍ، تٔمِس نِش چھُ گژھُن، ییٚمِس پتہ آسہِ شمس صٲبُن یہِ کلام، ییٚمِس نِش کینٛہہ آسہِ، شمس صٲبُن آسہِ کینٛہہ، بِلکُل۔ سُہ واتناوُن، سُہ ہیٚکہِ وٲتِتھ بیٚیِس نِش تہِ مُنتقل گٔژھِتھ۔ بِلکُل۔ یِتھ پٲٹھۍ چھُ سلسلہٕ پکان۔ بِلکُل جناب، کیٛاہ یہِ چھُ اَسہِ بوٗزمُت کہِ شمس فقیٖر رحمتہ اللہ علیہ چھُ یہِ کلام ییٚمہِ ساتَن زَن تِم پردٕ فرمو ییٚمہِ فٲنی دُنیا اندر، تِمو چھُ مکہٕ مدیٖنس بر چھِ ؤتھیے، نیرِ لٔتیے روح کران۔ دوٗرِ چھِ ہران نوٗرٕ پھٔتیے، نیرِ لٔتیے روح کران۔ کیٛاہ یہِ اشعار چھا تِمو لاسٹ وِزِ؟ یہِ چھُ ٲخری، بِلکُل، یہِ چھُ پیٖر صٲبن تہِ فرمومُت، سٲنۍ بابہٕ صٲبن تہِ۔ کیٛازِ بہٕ وَنو تۄہہِ یِتھ پٲٹھۍ کہِ بہٕ کیٛازِ چھُس ریفرنس دِوان پننِس بابہٕ صٲبٕنۍ، تِمن ٲس پتہ سٲرٕے شمس صٲبٕنۍ رحمتہ اللہ علیہ۔ حُلیہِ، باقٕے چیٖز وغیرہ، سُہ چھُ سورُے پتہ شمس صٲبس، یہِ پیٖر صٲبس رحمتہ اللہ علیہ شمس صٲبُن۔ ادٕ ٲسۍ تَمی موٗجوٗب چھُس بہٕ ریفرنس دِوان تِہنٛز۔ بِلکُل۔ تِمو فرمو ٲخری کلام اوس یِمن برلبِ بام، بِلکُل۔ ٲخری کلام یِہوٚے، یہِ ہسا یہِ مکہٕ مدیٖنس بر چھِ ؤتھیے، نیرِ لٔتیے روح کران، دوٗرِ چھِ ہران نوٗرٕ پھٔتیے، نیرِ لٔتیے۔ بِلکُل حظ۔ چھُ زانُن یُس ییٚمیُک تعمیٖرات وغیرہ، سُہ کر چھُ تعمیٖر سپدومُت تہٕ تَتھ منٛز کٔمۍ سُنٛد تعاوُن چھُ روٗدمُت؟ یَتھ اوس یُس زَنہٕ گۄڈٕنٮ۪تھ اوس شمس صٲبُن ییٚتہِ دربٲرۍ شریٖف، آستان شریٖف، یہِ اوس واریاہ لۄکُٹ۔ تہٕ پَتہٕ کوٚر پیٖر صٲبُن رحمتہ اللہ علیہ یہِ از سرِ ناو تعمیٖر۔ تہٕ تَمہِ پَتہٕ روٗد یہِ بَڑان۔ أسۍ تہِ چھِ وٕنکیٚنَس اَتھ کوٗشِش کَران، بَڑاونٕچ کوٗشِش کَران کہِ یِم ٲسۍ نیٚبرٕ کَنہِ، نیٚبرٕ یِم دربٲرۍ شریٖف زٕ، بِلکُل۔ یِم تہِ پیٚیہِ یَتھ ژانٕنۍ اَندَر، ییٚلہِ یَتھ بَڑے جاے ہِنٛدۍ بَڑے۔ تہٕ وٕنہِ تہِ چھُ تعمیٖر سَپدان تہٕ یہِ چھُ دۄہ کھۄتہٕ دۄہ بَڑانٕے۔ بِلکُل جناب، تۄہہِ نِش چھُ زانُن کانٛہہ سُہ دۄہ مناونہٕ یِوان شمس صٲبنِس ناوَس پٮ۪ٹھ، یَتھ منٛز زَن عامہٕ خاصَس تہِ چھِ یِوان دعوت کرنہٕ تہٕ یَتھ منٛز چھِ سُہ یکسٲنیتُک سبق ییٚتہِ حٲصِل گٔژھِتھ کران؟ یہِ چھُ، یَتھ منٛز چھِ أسۍ مناوان شمس صٲبُن دۄہ، سُہ گوٚو بنڈارِ شمس فقیٖر رحمتہ اللہ علیہ، جوٗنَس منٛز 20مہِ، یہِ حظ یہِ قمری تٲریٖخ۔ جوٗنَس منٛز یُس قمری تٲریٖخ 20ہِم آسہِ، بِلکُل۔ تَمہِ دۄہ چھُ یِوان شمس صٲبُن بنڈارٕ مناونہٕ۔ مگر یہِ چھُنہٕ شمس صٲبُن نہ رحلتُک دۄہ، نہ چھُ تولُدُک دۄہ۔ بِلکُل۔ یہِ چھُ شمس صٲب رحمتہ اللہ علیہ اَمہِ دۄہ ٲسۍ پانہٕ تہِ مناوان۔ بِلکُل۔ کیٛاہ ٲسۍ مناوان؟ یِم ٲسۍ تَمہِ ساتہٕ کیٛاہ ٲسۍ طاہری سیرا کران ہُتٮ۪تھ، طاہری لِجا کران ہُتٮ۪تھ نیٚبرٕ کَنہِ چھُ تُلکُل، یہِ کیٛاہ ییٚتنَس۔ بِلکُل۔ أتی ٲسۍ کران، یُس یی ہے تٔمِس ٲسۍ بٲگراوان۔ بِلکُل۔ یہِ سلسلہٕ تھوٚو قٲیِم سٲنۍ بابہٕ صٲبَن تہِ، پیٖر صٲبَن رحمتہ اللہ، تہٕ أسۍ تہِ چھِ وٕنکیٚنَس قٲیِم تھاوان۔ ییٚتہِ چھِ وٕنکیٚنَس تہِ چھِ آسان چلان اَمہِ دۄہ، بِلکُل۔ ترٛٮ۪ن جایَن ترٛےٚ لنگر۔ بِلکُل۔ پٮ۪ٹھ یَژھو أسۍ تۄہہِ نِش یہِ زانُن کہِ آز چھِ مُختٔلِف جوان سٲنۍ مُختٔلِف خرافاتَن ہٕنٛدۍ شِکار سَپدٕمٕتۍ۔ بِلکُل۔ تِمَن خٲطرٕ کیٛاہ چھُو تُہۍ یہِ پیغام یَژھان دیُن، یِم زَن وٕنکیٚس یَتھ پروگرامَس سۭتۍ جُڑِتھ چھِ؟ پیغام چھُ یِہوٚے کہِ مےٚ کوٚر گۄڈَے عرض، یِمَن بُزرگانِ دیٖنَن ہُنٛد تہِ چھُ یِہوٚے درس، یِہوٚے میسیج کہِ کوٗشِش کَرٕنۍ، یُس زَن صحیح طریٖقہٕ آسہِ، یُس زَن فرموٗدے خۄدا تہٕ فرموٗدے رسوٗلِ خۄدا صلی اللہ علیہ وسلم چھُ، تَتھ پٮ۪ٹھ عمل کَرٕنۍ، تَتھ پٮ۪ٹھ پَکُن، تٔتھۍ منٛز چھِ کامیٲبی۔ تہٕ یِم خرافات وغیرہ چھِ، تِم ترٛاوٕنۍ، زِندگی منٛز ترٛاوٕنۍ تِم۔ بِلکُل۔ یَتھ منٛز چھِ کامیٲبی، ییٚتھۍ منٛز یُن، یَتھ منٛز چھِ کامیٲبی، کامرٲنی ہر ہمیشہِ ہمیشہِ خٲطرٕ۔ بِلکُل۔ لہذا کٔرِتھ چھِ کوٗشِش کَرٕنۍ أتھۍ پٮ۪ٹھ پَکنٕچ۔ ناظریٖن محترم، یہِ اوس بزمِ تواریٖخُک 60ہِم نِشست، یُس زَن جناب حضرت شمس فقیٖر شریفس اندر یُس زَن تۄہہِ پروگرام ہوو، تہٕ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت، تہٕ پسنٛد یِنس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکن تام واتناونٕچ کوٗشِش کرُن، تہٕ ییٚمہِ پروگرام کہِ حوالہٕ کومنٹ سیکشنس منٛز کٔرۍزیو پنٕنۍ راے ضروٗر درٕج، تہٕ أتھۍ سۭتۍ سۭتۍ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اختتامس کرو یہِ شعر تۄہہِ برونٛٹھ کنہِ درٕج، یِتھ کٔنۍ زن اَسہِ فرموو کہِ مکہٕ مدیٖنس بر چھِ ؤتھیے، نیرِ لٔتیے روح کران، دوٗرِ چھِ ہران نوٗرن پھٔتیے، نیرِ لٔتیے روح کران۔ شمس فقیٖرن پروانہٕ دِتیے، سرکار آس فرمان، مال جان پان ترٛووُن ییٚتیے، نیرِ لٔتیے روح کران۔ ناظریٖن محترم، أتھۍ سۭتۍ سۭتۍ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ روٗزِو نٔیِس پروگرامس سۭتۍ جُڑِتھ۔ تیوٗت کال مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ روٗزِو وٕچھان، دِیِو اجازت۔ السلام علیکم۔